اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، تُہۍ وٕچھِو کہِ یَتھ شکلہِ کُن ترٛٲیتو نظرا تُہۍ، یہِ چھُ آسمانُک سُہ نظارٕ کیمراہَس منٛز بنٛد کرنہٕ آمُت۔ کُس لوٗبوُن تہٕ شوٗبوُن نظارٕ چھُ۔ اور یہِ لٔڑکہٕ تہِ چھُو تُہۍ وٕچھان، یہِ لٔڑکہٕ چھُ اونٛگجہِ سۭتۍ ہاوان۔ یہِ کیٛاہ ہاوان چھُ اونٛگجہِ سۭتۍ؟ یہِ چھُ ہاوان جانورن کُن، آسمانس کُن ہاوان، اور آسمانس منٛز چھِ آسان وٕڑوٕنۍ جانور۔ تُہۍ وٕچھِو، مےٚ چھِ ییٚتٮ۪تھ ہٲر، اگر ییٚمۍ آواز کٔر، بہٕ بوزناوو أہٕنٛز آواز۔ یہِ ٲس ہارِ ہٕنٛز آواز۔ یہِ چھِ میٲنِس یَتھ کمرَس دارِ پٮ۪ٹھ بِہِتھ۔ تہٕ یہِ تہِ چھُ جاناوار۔ ٹھیٖک۔ تہٕ أسۍ کَرو شروٗع اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ۔ سٲنِس یَتھ موضوٗعَس چھُ آز ناو جاناوار وٕچھِتھ۔ جاناوار گٔے، أکیٛاہ تُہۍ چھِو بوزان بیٚیہِ آواز أمۍ سٕنٛز، یہِ چھِ ہٲر آواز کران۔ جاناوارن چھِ پرِندٕ وَنان۔ پرِندٕ گٔے تِمہٕ یِم وُڈان چھِ، اور وُڈنہٕ خٲطرٕ چھِ تِمن پروردگارِ عز و جلن پکھ آسان سوزمٕژ۔ کیٛاہ اکھ جانور، کیٛاہ گوٗ وَنو أسۍ جاناوار؟ نہ۔ داندَس وَنو أسۍ جاناوار؟ نہ۔ گاڑِ وَنوا جاناوار؟ نہ۔ جاناوار گٔے یِم آسمانَس منٛز وُپھ ترٛاوان چھِ، وُڈان چھِ۔ مثلاً، ژٔر چھِ، ہٲر چھِ، کۄکو، کوتُر، گانٹھ، بٲز، پٔچھِن، بیترِ، یِم گٔے جاناوار۔ تُہۍ وٕچھِو، یہِ چھِ ڈَبہٕ ہن آمٕژ دِنہٕ۔ یہِ کیٛاہ چھِ ڈَبہٕ ہن آمٕژ دِنہٕ؟ یہِ کیٛاہ ڈَبہٕ؟ یَتھ ڈَبَس منٛز چھُ کینٛہہ الفاظ، کینٛہہ لفظ، یِہُنٛد معنی مُمکِن چھُ تۄہہِ آسہِ نہٕ پَتہ کینٛہہ، تہٕ بہٕ کَرٕ یِم وَننٕچ کوٗشِش۔ یَتھ منٛز چھُ اَسہِ یہِ وُڈو۔ وُڈو گوٚو ہواہَس منٛز وُڈُن، ہواہَس منٛز پَکُن، ہواہَس منٛز دورُن۔ جانوَر چھِ ہواہَس منٛز پَکان، ہواہَس منٛز تِہِنٛدِس پَکنَس چھِ أسۍ وُڈو وَنان۔ بیٛاکھ چھُ ییٚتٮ۪تھ عالم۔ عالم گوٚو دُنیا۔ عالم گوٚو یہِ سون دُنیا۔ أسۍ وٕچھان مشرق کِنۍ آفتاب کھسان، مغرب کِنۍ آفتاب لوسان۔ تہٕ روشن گژھان کُلۍ کُجہِ ییٚتِکۍ، اِنسان، حیوان، جاندار، یِم سٲری چیٖز چھِ یَتھ عالمَس منٛز، یَتھ دُنیاہَس منٛز۔ بیٛاکھ لفظ چھُ یَتھ حَژر، یعنی مقصد کیٛاہ؟ بے مقصد۔ حَژر گوٚو بے مقصد، کانٛہہ مقصدٕے چھُنہٕ اَتھ۔ زِندگی منٛز کیٛاہ چھُ تَتھ زِندگی حَصر، مقصد، یَتھ منٛز اِنسان کینٛہہ وٕچھِ نہٕ کینٛہہ، کینٛہہ داشہِ نہٕ کینٛہہ۔ اللہ تعالیٰ ہَن فرموو، تُہۍ کٔرِو میٛانہِ زٔمیٖن سٲر۔ تُہۍ وٕچھِو، مےٚ ما چھِ زٔمیٖن بے مقصد بنٲومٕژ؟ تُہۍ وٕچھِو، یَتھ زٔمیٖنَس منٛز کٕم کٕم چیٖز چھِ مےٚ، یعنی پروردگارَن، تُہٕنٛدِ خٲطرٕ، یعنی سانہِ خٲطرٕ پٲدٕ کٔرمٕژ۔ مگر أسۍ چھِ گَرٕ گُنٛڈٕ، أسۍ چھِ گَرنٕے منٛز لٔگۍمٕتۍ۔ سون مقصد زِندگی بَنیٛاو کھیوٚن چیوٚن تہٕ پیوٚن، کھانا پینا اور سونا۔ زیادٕ کھۄتہٕ زیادٕ نیرو أسۍ ڈورٮ۪ن پٮ۪ٹھ، دَجَن پٮ۪ٹھ۔ أسۍ چھِنہٕ اللہ تعالیٰ سُنٛد یہِ زٔمیٖنٕکۍ نظارٕ وٕچھان کینٛہہ۔ تہٕ سٲنۍ زِندگی کیٛاہ ہسا چھِ؟ مقصدا چھُنہٕ خاص اَتھ کِہیٖنۍ، بس جاناوارن پٲٹھۍ کھیوٚن چیوٚن تہٕ پیوٚن۔ بہرحال، برٛونٛہہ کُن پَکو أسۍ۔ یہِ گوٚو لَسُن۔ لَسُن گوٚو زِندٕ روزُن۔ أسۍ وٕچھان دُنیاہَس منٛز چھِ تمام جاناوار لَسان، تِم چھِ کھٮ۪وان چٮ۪وان، پَتہٕ چھِ لَسان۔ دُنیاہٕچ زِندگی یَتھ چھِ لَسُن۔ بیٛاکھ چھُ ییٚتٮ۪تھ ژۄپوٗر۔ ژۄپوٗر گوٚو ژورو طرفہٕ۔ اگر تُہۍ پَنُن پان نِیِو، تُہُنٛد ژۄپوٗر گوٚو، یہِ تۄہہِ برٛونٛہہ کِنۍ چھُو، تۄہہِ پٔتۍ کِنۍ چھُو، تۄہہِ دٔچھِنۍ تہِ چھُ، کھووُر چھُ، اَتھ وَنان ژۄپوٗر۔ یعنی پرٛٮ۪تھ طرفہٕ۔ بیٛاکھ لفظ چھُ ییٚتٮ۪تھ، یہِ گوٚو، یہِ چھُ بۄچھوت۔ بۄچھوت گوٚو سُہ شخص، ییٚمۍ نہٕ کھیوٚمُت چوٚمُت آسہِ کینٛہہ، فاقوت یَس وَنان چھِ۔ ٹھیٖک، یِم ٲسۍ کینٛہہ الفاظ، یِہُنٛد معنی تۄہہِ پَے اوس نہٕ کینٛہہ تہٕ مےٚ دیُت یِہٕنٛز زان تۄہہِ۔ أسۍ پَکو برٛونٛہہ کُن۔ وۄنۍ کَرو شروٗع۔ پھیرٕ ہا بہٕ تہِ اورٕ یور، اکھ وُڈو کَرٕ ہا ژۄپور، اکھ وُڈو کَرٕ ہا ژۄپور۔ تُہۍ تہِ پٔرِو۔ پھیرٕ ہا بہٕ تہِ اورٕ یور، اکھ وُڈو کَرٕ ہا ژۄپور، اکھ وُڈو کَرٕ ہا ژۄپور۔ نیُک پہن چھُس چھُم نہٕ زور، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ نیُک پہن چھُس چھُم نہٕ زور، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ یوٗت بوٚڑ عالم مگر چھُم نہٕ وُچھمُت کیٛاہ حسر، چھُم نہٕ وُچھمُت کیٛاہ حسر۔ یوٗت بوٚڑ عالم مگر چھُم نہٕ وُچھمُت کیٛاہ حسر، چھُم نہٕ وُچھمُت کیٛاہ حسر۔ چھُم نہٕ کُن واتان نظر، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ چھُم نہٕ کُن واتان نظر، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ چھُم دۄہس بس کھیوٚن تہٕ چیوٚن، چھُم دۄہس بس کھیوٚن تہٕ چیوٚن، بے خبر راتس شۄنٛگُن، بے خبر راتس شۄنٛگُن۔ یی گوٚوا ٲخٕر لسُن، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ یی گوٚوا ٲخٕر لسُن، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ بیٚیہِ پَرو۔ پھیرٕ ہا بہٕ تہِ اورٕ یور، پھیرٕ ہا بہٕ تہِ اورٕ یور، اکھ وُڈو کَرٕ ہا ژۄپور، اکھ وُڈو کَرٕ ہا ژۄپور۔ نیُک پہن چھُس چھُم نہٕ زور، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ یوٗت بوٚڑ عالم مگر، یوٗت بوٚڑ عالم مگر، چھُم نہٕ وُچھمُت کیٛاہ حسر، چھُم نہٕ وُچھمُت کیٛاہ حسر۔ چھُم نہٕ کُن واتان نظر، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ چھُم نہٕ کُن واتان نظر، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ چھُم دۄہس بس کھیوٚن تہٕ چیوٚن، چھُم دۄہس بس کھیوٚن تہٕ چیوٚن، بے خبر راتس شۄنٛگُن، بے خبر راتس شۄنٛگُن۔ یی گوٚوا ٲخٕر لسُن، وۄہہِ مےٚ تے پکھ آسہٕ ہن، وۄہہِ مےٚ تے پکھ آسہٕ ہن۔ وۄنۍ وٕچھو أسۍ اَمیُک معنی کیٛاہ گوٚو۔ اکھ تمنا، اکھ آرزوٗ چھِ أمِس بچس۔ بچہٕ سٕنٛز چھِ زبان جذبات سٲنۍ، چٲنۍ تہٕ میٲنۍ تہِ۔ بچہٕ سٕنٛز زبان، بچہٕ سٕنٛز تہٕ سونٛچ ییٚمہِ جایہِ، مگر یہِ چھِ عکٲسی کران چانٮ۪ن خیالن ہٕنٛز، چانٮ۪ن جذباتن ہٕنٛز، میانٮ۪ن جذباتن ہٕنٛز تہِ۔ یعنی یہِ سونٛچ، یہِ یژھان چھُ اکھ بچہِ، تی چھُ یژھان اکھ بُزرگ تہِ، تی چھُ یژھان اکھ جوان تہِ۔ تہٕ کیٛاہ یژھان کیٛاہ چھُ یہِ؟ أمۍ سٕنٛز تمنا کیٛاہ چھِ؟ وٕچھِو، پھیرٕ ہا بہٕ تہِ اورٕ یور، اکھ وُڑو کرٕ ہا ژۄپور، اکھ وُڑو کرٕ ہا ژۄپور۔ بہٕ پھیرٕ ہا اورٕ یور۔ بہٕ گژھٕ ہا مشرق کُن، بہٕ گژھٕ ہا مغربس کُن، بہٕ گژھٕ ہا گامہٕ شہر پھیرٕ ہا بہٕ، بہٕ پھیرٕ ہا چراگاہن پھیرٕ ہا بہٕ، بہٕ پھیرٕ ہا بنگس، بہٕ گژھٕ ہا گُلمرگ تہٕ پہلگام، بہٕ گژھٕ ہا صحت افزا مقامن پٮ۪ٹھ۔ بہٕ گژھٕ ہا، بہٕ وٕچھٕ ہا جنگل تہٕ بیابان، بہٕ وٕچھٕ ہا سمندر زُس وٕچھٕ ہا بہٕ، بہٕ وٕچھٕ ہا پہاڑ، بہٕ وٕچھٕ ہا دریا، بہٕ پھیرٕ ہا اورٕ یور۔ بہٕ کرٕ ہا اکھ وُڑو کرٕ ہا ژۄپور، بہٕ پھیرٕ ہا سٲرسٕے وُڑو کرٕ ہا بہٕ، وُڑو کرٕ ہا بہٕ، وُڑٕ ہا۔ مگر کیٛاہ، نیُک پہن چھُس، چھُم نہٕ زور وہمہِ دیٖپک آسان۔ نیُک پہن چھُس، بہٕ چھُس نیُک، نیُک، نیُک۔ مےٚ چھُنہٕ زورٕے کینٛہہ۔ اگر أسۍ وٕچھو، ییٚلہِ کانٛہہ لۄکُٹ جانوَر زٮ۪وان چھُ، تٔمِس چھِ پَکھ آسان وٕنہِ یِنَے۔ سُہ چھُ وٕچھان پنٛنِس مٲلِس ماجہِ وُڑان آسمانَس منٛز۔ ییٚمِس بَچَس شوق گژھان کہِ بہٕ تہِ وُڑٕ ہا آسمانَس منٛز، مگر أمِس چھِ کمزوٗری آسان، یہِ چھُ نیُک آسان۔ أمِس چھِنہٕ پَکھ آسان وٕنہِ آمٕژ کِہیٖنۍ، أمِس چھُنہٕ آسان دِل بَڑیومُت کِہیٖنۍ۔ یہِ گوٚو جانوَرَن ہٕنٛز کَتھ۔ أسۍ تمام اِنسان، یِم چھِ اِنسٲنیت، عالمِ اِنسٲنیت، یِم چھِ نِکۍ۔ شٲعر سٕنٛدِ نظرِ منٛز چھِ واریاہ نِکۍ۔ نِکۍ کیٛازِ چھِ؟ یِمَن چھِنہٕ پَکھ آمٕژ کِہیٖنۍ۔ کیونکہِ اِنسانَس چھِنہٕ پَکھ یِوان کِہیٖنۍ۔ اِنسان چھُنہٕ وُڑو کران کِہیٖنۍ، اِنسان چھُنہٕ وُڑان کِہیٖنۍ۔ تہٕ أمۍ سٕنٛز مُشابت چھِ آمٕژ تٔتھۍ نِکِس سۭتۍ۔ ییٚلہِ نیُک چھُ، أمِس چھُنہٕ زور کِہیٖنۍ۔ أمِس چھُنہٕ طاقت کِہیٖنۍ۔ جذبات ٲسِس، مگر طاقت چھُس نہٕ کِہیٖنۍ۔ اور أمۍ سُنٛد طاقت کِتھ پٲٹھۍ یی ہے؟ واہ، مےٚ تہِ ہے پَکھ آسہٕ ہن۔ اگر مےٚ پَکھ آسہِ ہے، کاش میرے پر ہوتے، کہِ بہٕ وُڑٕ ہا، بہٕ وٕچھٕ ہا ژۄپور۔ یوٗت بوٚڑ عالم مگر چھُم نہٕ وُچھمُت کیٛاہ ہَژر، چھُم نہٕ وُچھمُت کیٛاہ ہَژر۔ یوٗت بوٚڑ عالم، اللہ تعالیٰ سُنٛد دیُتمُت بوٚڑ بارٕ عالم۔ أسۍ چھِ وٕچھان سٲنِس دُنیاہَس منٛز پرہیزن، ستھ پرہیزن۔ ایشیا، افریقہ، شمالی امریکہ، جنوبی امریکہ، انٹارکٹیکا، یورپ، آسٹریلیا۔ ستھ پرہیزن، بٔڑۍ پرہیزن۔ اور أسۍ چھِ پرہیزن ایشیاہَس منٛز روزان۔ ییٚلہِ یِم ییٖتۍ بٔڑۍ پرہیزن چھِ، کوٗتاہ بوٚڑ عالم آسہِ؟ بوٚڑ عالم چھُ، یوٗت بوٚڑ عالم۔ مگر چھُم نہٕ وُچھمُت کیٛاہ ہسا۔ میٛانہِ وارِ ژھٕنُس ترٛٹھ۔ کیٛاہ غرض؟ مےٚ کیٛاہ حسرت؟ چھُ پانَس۔ بہٕ دِمو تۄہہِ مِثال۔ أسۍ چھِ وٕچھان، ییٚلہِ عیٖد آسان چھِ، عیٖد، أمیٖر بَچہِ آسان نٔوۍ نٔوۍ پَلو لٲگِتھ۔ أمیٖرَن ہٕنٛدٮ۪ن گَرَن منٛز آسان واریاہ قٕسمٕکۍ پَکوان، کباب آسان، رِستہٕ آسان، گۄشتاب آسان، تَبَکھ ناٹہٕ آسان، ژامَن آسان، ہُہ آسان، یہِ آسان۔ مگر اَکھ ییٚلہِ أسۍ وٕچھان چھِ یتیٖم بَچہٕ اَکھ، اَکھ غریٖب مُفلِس بَچہٕ اَکھ، أمِس تہِ چھِ عیٖد آسان، مگر أمِس نہٕ آسان لاگُن پَلو کینٛہہ۔ أمۍ سٕنٛدِس گَرَس منٛز آسان ہاکھ کینٛہہ۔ أمۍ سٕنٛدِس گَرَس منٛز آسان کھٮ۪ن چیٖز کینٛہہ۔ أمِس نِش کیٛاہ چھُ اثر؟ کیٛاہ أمیٖر سُنٛد پَلو لاگُن، أمیٖر سٕنٛدۍ پَکوان پَکاوٕنۍ، أمِس نِش چھُنہٕ کانٛہہ مطلبٕے اَتھ۔ أمِس چھِ پنٛنِس غُربتَس پٮ۪ٹھ نظر۔ أمیٖر کوٗتاہ ٲسِن کھٮ۪وان چٮ۪وان، مگر أکِس غریٖبَس کیٛاہ چھُ فٲیدٕ؟ أمِس چھُنہٕ کانٛہہ اثرٕے کران۔ یِتھَے پٲٹھۍ وَنان، عالم چھُ واریاہ بوٚڑ، دُنیا واریاہ بوٚڑ، مگر مےٚ چھُنہٕ وُچھمُتُے کِہیٖنۍ، اَمیُک کیٛاہ، مےٚ نِش کیٛاہ حسرت چھِ، اَتھ چھُنہٕ کِہیٖنۍ، میٛانہِ خٲطرٕ چھُنہٕ یہِ کِہیٖنۍ۔ یِتھ کٔنۍ نہٕ أکِس غریٖب بَچہٕ سٕنٛدِ خٲطرٕ عیٖد کانٛہہ مقصدٕے تھاوان چھِ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُنہٕ اِنسانیتَس خٲطرٕ اِنسان سٕنٛدِ خٲطرٕ کانٛہہ مقصدٕے دُنیا، کانٛہہ مقصدٕے عالم، ییٚلہِ نہٕ وٕچھنُے، ییٚلہِ نہٕ عالم کُن نظارٕے أمۍ کوٚر۔ یا یُس لۄکُٹ جانوَر یَس نہٕ آسان چھِ پَکھ آمٕژ کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ عالم؟ سُہ کَران وُڑو، مگر تَس نہٕ پَکھے کینٛہہ۔ یوٗت بوٚڑ عالم مگر چھُم نہٕ وُچھمُت کیٛاہ اثر، چھُم نہٕ وُچھمُت کیٛاہ اثر، اثر۔ یوٗت بوٚڑ عالم آسنُک کیٛاہ مقصد چھُ میٛانہِ خٲطرٕ؟ میٛانہِ خٲطرٕ چھُنہٕ کانٛہہ مقصدٕے اَتھ۔ مےٚ چھُنہٕ وُچھمُتُے۔ چھُم نہٕ کُن واتان نظر، واہ مےٚ تہِ پکھ آسہٕ ہن، واہ مےٚ تہِ پکھ آسہٕ ہن۔ مےٚ چھُ نظرٕے پِلان کُن۔ أسۍ وٕچھان چھِ، اَسہِ وٕچھو، اگر أسۍ تہِ وٕچھو، نظر ترٛاوو دوٗر، اَسہِ چھُ باسان یہِ 10-15 کِلوٗمیٖٹر پٮ۪ٹھ زَن آسمان۔ گوٚو، سانہِ خٲطرٕ چھِ کاینات صرف محدوٗد کاینات باسان۔ 15 کِلوٗمیٖٹر یا 10 کِلوٗمیٖٹر گژھان سٲنۍ نظر، اَتہِ باسان اَتہِ پٮ۪ٹھ آسمان زَن۔ مگر یہِ چھَنہٕ کَتھ کینٛہہ، یہِ چھِ سٲنۍ کوتاہ نظری۔ سٲنۍ نظر چھِ اوٚتَتھ تام واتان، اَسہِ چھُ اَتھ بُتھِ باسان آسمان، اَسہِ چھُ بُتھِ ساے باسان، یہِ باسان آسمان۔ یِتھَے پٲٹھۍ بٔڑِس کایناتَس پٮ۪ٹھ کَتہِ پیٚیہِ یِتھ پٲٹھۍ نظر؟ أسۍ دِمو نظر، مگر اَسہِ چھِنہٕ کایناتَس پٮ۪ٹھ نظر پٮ۪وان۔ تیٚلہِ گوٚژھ اَسہِ آسٹریلیا تہِ یُن بوزنہٕ، اَسہِ گوٚژھ یُن امیریکا تہِ بوزنہٕ، اَسہِ گوٚژھ یُن فرانس تہِ بوزنہٕ، اَسہِ گوٚژھ یُن جرمنی بوزنہٕ، اَسہِ گوٚژھ یُن سپین بوزنہٕ، اَسہِ گوٚژھ یُن مکہ مکرمہ، خصوٗصاً گوٚژھ اَسہِ پَنُن کعبۃ اللہ بوزنہٕ یُن، خانہ کعبہ بوزنہٕ یُن، مسجد نبی صلی اللہ علیہ وسلم گوٚژھ اَسہِ بوزنہٕ یُن۔ مگر بوزنہٕ چھُنہٕ یِوان کینٛہہ، کیٛازِ سٲنۍ چھِ کوتاہ نظری، سٲنۍ چھِ تنگ نظری، سانہِ نظرِ چھُنہٕ تیوٗت طاقت کینٛہہ۔ گوٚو، مےٚ چھُنہٕ نظرِ واتان اَتھ دُنیاہَس منٛز کینٛہہ۔ اگر مےٚ پَکھ آسان، بہٕ گژھٕ ہا یِمَن جایَن۔ ٹھیٖک؟ چھُم دۄہَس بَس کھیوٚن تہٕ چیوٚن، چھُم دۄہَس بَس کھیوٚن تہٕ چیوٚن، بے خبر راتَس شۄنٛگُن، بے خبر راتَس شۄنٛگُن۔ یی گوٚوا ٲخٕر لَسُن، واہ مےٚ تے پَکھ آسہٕ ہن، واہ مےٚ تے پَکھ آسہٕ ہن۔ میٛٲنۍ کٲم کیٛاہ چھِ؟ بہٕ چھُس جانوَر، میٛٲنۍ کٲم کیٛاہ چھِ؟ میٛٲنۍ کٲم چھِ صرف دۄہَس کھیوٚن تہٕ چیوٚن، بَس کھیوٚن چیوٚن۔ آن تہٕ برٛک۔ بے خبر راتَس شۄنٛگُن، راتھ لٔج شۄنٛگُن، مگر مےٚ پَتَے دُنیاہَس منٛز کیٛاہ گوٚو کیٛاہ۔ ہُتہِ کیٛاہ گژھان، ییٚتہِ کیٛاہ گژھان۔ اَدٕ کُنہِ جایہِ ٲسۍتَن بَم، مےٚ کیٛاہ، مےٚ نَے پَیی لَگان چھُنہٕ کینٛہہ۔ کُنہِ جایہِ زیٖتِن کانٛہہ نفر، مےٚ نَے پَیی لَگان چھُ۔ میٛانہِ خٲطرٕ چھُ یہِ سورُے فضوٗل کار۔ بہٕ چھُس بے خبر راتَس شۄنٛگان، مےٚ چھُنہٕ پَیی کینٛہہ، گژھان کیٛاہ چھُ، بَنان کیٛاہ چھُ۔ یی گوٚوا ٲخٕر لَسُن، یی گوٚوا ٲخٕر لَسُن، واے مےٚ تے پَکھ آسہٕ ہن، واے مےٚ تے پَکھ آسہٕ ہن۔ أتھۍ چھا وَنان لَسُن؟ أتھۍ چھا وَنان زِندٕ روزُن؟ أتھۍ چھا زِندگی وَنان؟ نہ، نہ۔ واہ مےٚ تے پَکھ آسہٕ ہن۔ أمۍ سُنٛد دِلی آرزوٗ چھُ یہِ۔ یِم چیٖزَن ہُنٛد مُشٲہِدٕ گوٚژھ پنٛنہِ أچھو سۭتۍ کَرُن۔ یِہے خٲہِش تُہٕنٛز تہٕ میٛٲنۍ تہِ۔ أسۍ گژھو یِمَن چیٖزَن ہُنٛد پنٛنہِ أچھو سۭتۍ مُظٲہِرٕ کَرٕنۍ، وٕچھِنۍ گژھو أسۍ أچھو سۭتۍ۔ تیٚلے ہیٚکہِ کانٛہہ مقصد، نَتہٕ چھُنہٕ کانٛہہ مقصدٕے۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یہِ، تُہۍ وٕچھِو، یہِ کیٛاہ چھُ اَسہِ؟ کۄچھِ رَٹہن آفتاب، کۄچھِ رَٹہن آفتاب، تارکَن کَرٕہا حِساب، تارکَن کَرٕہا حِساب۔ بۄچھِ ۂژ چھَم لولہٕ خواب، واہ مےٚ تے پَکھ آسہٕ ہن، واہ مےٚ تے پَکھ آسہٕ ہن۔ کۄچھِ رَٹہن آفتاب، تارکَن کَرٕہا حِساب، تارکَن کَرٕہا حِساب۔ بۄچھِ ۂژ چھَم لولہٕ خواب، واہ مےٚ تے پَکھ آسہٕ ہن، واہ مےٚ تے پَکھ آسہٕ ہن۔ شیخ راضی شٲعر، یہِ چھُ یی لیکھان، دَپان، کۄچھِ رَٹہن آفتاب، بہٕ رَٹہٕ ہن نالہٕ مَتہِ آفتاب، بہٕ رَٹہٕ ہن کھۄنہِ منٛز آفتاب، بیٚیہِ کَرٕ ہا تارکَن حِساب۔ وٕچھ کوٗتاہ جذبات، کۭتیٛاہ چھِ أمِس احساسات آسان، کوٗتاہ وِٹی چھُ، کوٗتاہ گژھِ اِنسانَس۔ بہٕ رَٹہٕ ہن کۄچھِ آفتاب، آفتاب رَٹہٕ ہن بہٕ نالہٕ مَتہِ۔ تارکَن کَرٕ ہا حِساب، تارک گٔے یِم آسمانَس پٮ۪ٹھ پرٛزلوٕنۍ ژٲنٛگۍ، یِمَن کَرٕ ہا بہٕ حِساب۔ مےٚ گوٚژھ تیُتھ فہم آسُن، مےٚ گٔژھ عقل آسٕنۍ، بہٕ گوٚژھ تارکَن حِساب ہیٚکُن کٔرِتھ۔ بۄچھِ ۂژ چھَم لولہٕ خواب، واہ مےٚ تے پَکھ آسہٕ ہن۔ یِم چھِ میٛٲنۍ خواب، بۄچھِ ۂتۍ خواب۔ یِمَن ہُنٛد تعبیٖر کیٛاہ نیرِ؟ یِم چھِ بۄچھِ ۂتۍ خواب۔ وۄنۍ نیرِ ہے اَمیُک تعبیٖر، مگر مےٚ گژھِ پکھٕ آسٕنۍ، بہٕ کَرٕ ہا وٕڈو۔ تہٕ یُس یہِ لیوٗکھمُت چھُ، یہِ چھُ لیوٗکھمُت شیخ رازیَن، شیخ رازی شٲعر۔ ٹھیٖک ہے۔ تہٕ آز گوٚو یُتُے یوت۔ بہٕ چھُس یَژھان اختتام کَرُن اَمیُک أمِس ہارِ ہِنٛدِ بولہٕ پوش سۭتۍ۔ تَمہِ خٲطرٕ پیٚیہِ تھوڑا آرام، یہِ تھوڑا ویٹ کَرُن۔ اگر أمۍ کوٚر تہٕ سُہ آسہِ لاسٹ اَمیُک۔ ییٚکیٛاہ مےٚ چھِ ژٔر ییٚتٮ۪تھ۔ ییٚکیٛاہ وٕچھِو تُہۍ یہِ ژَرِ ہُنٛد، سوری، ییٚمِس ہارِ ہُنٛد۔ تٔتھۍ سۭتۍ کَرٕ بہٕ اختتام۔ السلام علیکم ورحمۃ اللہ۔